سیاچن، دُنیاہُک ساروی کھۄتہٕ درٛوٚگ، خطرناک تہٕ تھوٚد جنگی مٲدان، ییٚتہِ انسان سُنٛد شاہ کھالُن والُن تہٕ کرٛیوٗٹھ چھُ۔ مگر سیاچن کٮ۪ن یِمنٕے پہاڑن منٛز چھِ اکہِ وقتہٕ انسٲنۍ بستی آباد ٲسمٕژ، یتھ سامیر برسنگار ٲسۍ ونان یا تیرم شہر ٲسۍ ونان۔ یتھ ویڈیوس منٛز زٲنِو تُہۍ سیاچن گلیشرن ہٕنٛز انکہی کہانی، یۄس کہانی پوٗرٕ دُنیاہس تام واتناونہٕ باپتھ انگلینڈ کیو یِمو دۄیو بٲژو ہوٚل گوٚنٛڈ، یِمن فینی بلاک تہٕ ولیم ہنٹر نارمین ناو اوس۔ یِمو کمال کوٚر دُنیاہس برونٛہہ کنٮ۪تھ یہِ کہِ تِمو کوٚڑ بدِ سُہ اکھ علاقہٕ یُس أسۍ آز زانان چھِن سیاچن کہِ ناوٕ۔ تہٕ یہِ چھُ وۄنۍ بنیومُت ہایسٹ بیٹل گراؤنڈ دُنیاہُک، ییٚتہِ چیٖنُک، پاکستانُک تہٕ بیٚیہِ انڈیہُک فوج پانہٕ ؤنۍ اکھ أکِس سۭتۍ ٹھۄل ٹھۄل کران چھُ۔ By the thunder of the Indian artillery and machine gun fire, the Indian Army launches Operation Meghdoot to capture the Siachen Glacier. 200 تہِ وٲرۍ کٔمۍ آسہِ ہے سوٗنٛچمُت کہِ گلیشر یُس زن یہِ سیاچنُک چھُ، یہِ ہسا بنہِ دُنیاہُک ساروی کھۄتہٕ تھوٚد لڑایہِ ہُنٛد مٲدان۔ وٕنکیٚس چھُ لڑایہِ ہُنٛد مٲدان، اتھ پٮ۪ٹھ چھُ کرور بٔد رۄپیہِ پونٛسہٕ خرٕچ کران اپٲرِم تہٕ یپٲرِم تہٕ۔ The Indian Army today maintains at least 108 forward military outposts and artillery observation posts in that area. Organizing logistics in this high altitude battlefield is the biggest challenge. The conditions are so severe that even choppers have to exceed their service ceilings to ensure our jawans remain fighting fit and essential supplies reach them on time. خٲر، اَسہِ چھِنہٕ لڑایہِ جھگڑس سۭتۍ کینٛہہ، أسۍ دِمہو تھوڑا ماضی کُن نظر، وٕچھو یہِ سیاچن گلیشر اوسا برونٛہہ پٮ۪ٹھے یُتھُے کِنہٕ یہِ بنیٛاو پتہٕ۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ وٲتۍ بہرحال سیاچن کِس یتھ بیس کیمپس پٮ۪ٹھ، تہٕ اسہِ پتہٕ کنٮ۪تھ یِم تُہۍ پہاڑ چھِو وٕچھان، یِمنٕے منٛز چھُ سیاچن، یُس زن اکھ بوٚڑ بار گلیشر چھُ۔ تہٕ دُنیاہس منٛز چھِ زٕے پول، نارتھ پول تہٕ ساوتھ پول۔ اتھ چھِ ونان third pole of the world. مگر یِم سیاچنٕکۍ علاقہٕ ٲسۍ صرف ییٚتِچ مقٲمی آبٲدی زانان، تہٕ یِمن علاقن، شِنہٕ پہاڑن تہٕ وادین ہُنٛد از خۄد سفر کٔرِتھ واتنٲو یہِ زان امریکہ کیو دۄیو بٲژو دُنیاہس تام۔ سیاچن چہِ یتھ کہانی منٛز چھُ یِمن دۄن بٲژن ہُنٛد ذِکر کرُن واریاہ ضروٗری بنان، یِمو 1911 تہٕ 12 منٛز سیاچن کٮ۪ن علاقن منٛز 4 رٮ۪تھ گُزٲرۍ تہٕ بٲوکھ یِمن علاقن ہٕنٛز جاگرافی تہٕ باقٕے زان پننٮ۪ن کِتابن The Ice World of Himalayas تہٕ بیٚیہِ Two Summers in the Wilds of Eastern Karakoram منٛز۔ یِم چھِ تِمن دۄن بٲژن ہٕنٛز کٲم، یۄس 1911 منٛز تِمو کٔر، یِمن سیاچین کٮ۪ن یِمن پہاڑن پٮ۪ٹھ کھٔسِتھ، یِم میٖنِتھ تہٕ یِمن متعلق دُنیاہس ؤنِتھ۔ تہٕ یِم آیہِ تہٕ ہووُکھ پوٗرٕ دُنیاہس زِ اکھ علاقہٕ ہسا چھُ سُہ، ییٚتہِ شِنہٕ پہاڑ چھِ، ییٚتہِ بستی چھِ ٲسمٕژ، یتھ یِمو پتہٕ ناو دیُت سیاچین۔ سیاچین چھُ دۄن لفظن ہُنٛد، سیا تہٕ چِن۔ سیا مطلب گوٚو گُلاب، چوٗنٛکہِ یتھ علاقس منٛز چھِ، یِمن پہاڑن منٛز چھِ قۄدرٔتی کینٛہہ گُلاب کھسان۔ أڑۍ گُلاب چھِ لیٚدٕرۍ آسان، زرٕد آسان، أڑۍ چھِ گُلٲبۍ آسان، أڑۍ چھِ سفید آسان، مگر گُلٲبۍ گُلاب چھِ زیادٕ کھسان۔ سیا مطلب گوٚو گُلاب تہٕ چِن مطلب گوٚو اُگنے والی جگہ، ییٚتہِ یہِ گُلاب پھٹہِ، توے ووٚنُکھ اتھ سیاچن۔ وٕچھتو کِتھ پٲٹھۍ چھِ یِم 1911 منٛز یور آمٕتۍ تہٕ یتھ پیمٲیش کٔرمٕژ، اتہِ فوٹوگراف تُلمٕتۍ، یِم نوٗبرٕہٕکۍ لُکھ، لیہٕکۍ لُکھ پانس سۭتۍ تُلِتھ دُنیاہس یہِ سیاچن ہوومُت۔ یِم چھِ 1911 فوٹوگراف۔ یہِ چھُ سُہ زمانہٕ ییٚمہِ ساتن نہٕ سیاچین جنگُک مٲدان اوس کینٛہہ۔ یِم پیٖکہٕ، یِمن ہٕنٛدۍ ناو بِلتوٗر، سِلتوٗر، سیاچین، بِلافون، یِمن ہٕنٛدۍ ناو چھِ تھٲومٕتۍ یِموٕے بٲژو دۄیو۔ یِمن اوس جارج ناوُک اکھ سروے کرن وول ایکسپرٹ تہِ سۭتۍ۔ وٕچھتو کمو شِنو کھنگالو مٔنٛزۍ چھِ یِم کھٔتمٕتۍ اتھ سیاچینس سرٕ کرنہِ، تہٕ یِمن چھِکھ پتہٕ دِتمٕتۍ الگ الگ ناو۔ یِمن ہٕنٛز ڈیٹیل، یِمن فوٹوگرافن، وۄنۍ ؤنِو تُہۍ یِم فوٹوگراف کتہِ چھِ أنۍمٕتۍ اسہِ؟ یِمو چھِ 20 Days in Himalayan Belt ناوٕچ اکھ کِتاب لیچھمٕژ، تتھ منٛز چھِ یِمو 121 فوٹوگراف امہِ علاقٕکۍ دِتمٕتۍ۔ تہٕ یِمے چھِ ونان، یِمے بٲژ زٕ، اسہِ ہسا وٕچھ ہیٚرِ کنٮ۪تھ تِم تِم جایہِ، ییٚتہِ کنہِ آسہٕ جمع کٔرِتھ۔ أکہِ وٕچھتو تُہۍ، ییٚتہِ کنہِ آسہٕ جمع کٔرِتھ، یہِ ہسا چھُ دِوان اندیشہِ زِ اپٲرۍ چھِ ٲسمٕتۍ لُکھ یِوان گژھان، یہِ ہسا چھِ ٲسمٕژ وتھ لُکن ہٕنٛز۔ تہٕ زٕ شہر، بلکہِ ترٛےٚ شہر چھِ ٲسمٕتۍ آباد اَتھ سیاچِن کٮ۪ن یِمن گلیشرن منٛز۔ یِم آز چھِ گلیشر، یِم چھِنہٕ تیٖتیٛاہ بٔڑۍ ٲسمٕتۍ تَتھ زمانَس منٛز کینٛہہ تہِ، ییٚمہِ زمانٕچ فینی بلاک کَتھ چھِ کران۔ تیٖرم ناوُک شہر، علی برسنگار ناوُک شہر۔ یِمن شہرن ہٕنٛز ذِکِر چھےٚ بقولِ غنی شیخ بلتستانٕکۍ کرنل ذاکرن سیاچین گلیشر دنیا کا بلند ترین محاذ جنگ ناوچہِ کِتابہِ منٛز کٔرمٕژ۔ کرنل ذاکرن چھُ لیوٗکھمُت زِ قریباً 800 عیسوی برونٛہہ چھِنہٕ سیاچین تہٕ بِلافون ییٖتۍ بٔڑۍ گلیشر ٲسمٕتۍ۔ اَوٕ موٗجوٗب چھِ لُکھ یِمو کِنۍ پیدل، گُرٮ۪ن تہٕ یاکن پٮ۪ٹھ سفر کران ٲسمٕتۍ۔ حتیٰ کہِ سیاچین گلیشرس پٮ۪ٹھ تیٖرم شہر تہٕ تیٖرم شہر پٮ۪ٹھ تٲریٖخی درائے قراقرمس تام چھےٚ وتھ موجود آسنٕکۍ ثبوٗت میٖلمٕتۍ۔ تہٕ بلتستان کہِ طرفہٕ چھِ قدیٖم زمانس منٛز سیاچینس منٛز اِنسٲنۍ بستی ٲسمٕژ۔ تِکیازِ لیکھنہٕ چھُ آمُت، 17ہمہِ صدی تانٮ۪تھ ہسا چھُ اوسمُت بلتستان تہٕ چیٖنی تُرکِستانس درمیان اورٕ یُن گژھُن۔ سیاچین کٮ۪ن تہٕ یِمن بِلافون یِم گلیشر چھِ، یِمو منٛز چھِ ٲسمٕژ وتھ، یپٲرۍ گُرۍ، لُکھ تہٕ بیٚیہِ کھر پکان چھِ ٲسمٕتۍ تہٕ اورٕ یور ٲسمٕتۍ چھِ گژھان۔ تہٕ مُختٔلِف یِم زن ریسرچرس یِم اور چھِ گٔمٕتۍ، تِم چھِ امہِ کتھِ ہُنٛد تٲکیٖد کران، تِم چھِ اتھ سیکنڈ کران، اہن سا، یہِ چھِ ٲسمٕژ وتھ۔ یُتُے یوت نہٕ کینٛہہ، یُس بِلافون چھُ، بِلافون گلیشرس منٛز چھِ ٲسمٕژ اکھ آبٲدی، یتھ علی برسنگار ونان چھِ ٲسمٕتۍ۔ یِتھے پٲٹھۍ چھُ اوسمُت سیاچینس منٛز تہِ اکھ آباد شہر انسٲنی بستی ہُنٛد، یتھ سامیر برسنگار ٲسۍ ونان یا تیٖرم شہر ٲسۍ ونان۔ فینی بلاک واکمین تہٕ تٔمۍ سُنٛد خاندار ولیم ہنٹر واکمین، تِم چھِ اور وٲتمٕتۍ۔ تِمو تہِ چھِ یہِ کتھ کٔرمٕژ زِ ییٚمہِ ساتہٕ ہسا أسۍ اور کھٔتۍ، اسہِ وٕچھ أکِس جایہِ بٔڑۍ بٔڑۍ تِم علاقہٕ بنٲیِتھ، کنٮ۪ن ہٕنٛدۍ نِشان بنٲوِتھ۔ بیٚیہِ ہسا وٕچھ اَسہِ یہِ تیٖرم شہر۔ تیٖرمُک مطلب گوٚو، یہِ چھُ اکھ لدٲخی یا بلتی لفظ، امیُک مطلب گوٚو قابلِ کاشت، ییٚتہِ کینٛہہ بنہِ۔ یہِ کتھ چھنہٕ بِہِنۍ لایق۔ اما پوٚز سیاچین کہِ ہمسایگی منٛز موجود گوبی ڈیزرٹٕچ کہانی چھِ اسہِ برونٛہہ کنٮ۪تھ۔ تِکیازِ تۄہہِ اگر یاد پیٚیِو، گوبی ڈیزرٹ چھُنہٕ گۄڈٕنیتھٕے پٮ۪ٹھٕ رٲگِستان اوسمُت کینٛہہ، سُہ تہِ چھُ اوسمُت نکھلِستان، تتہِ تہِ چھِ ٲسمٕتۍ لُکھ بسان۔ تہٕ یوٗرپن چھِ تتہِ پتہٕ کھُدٲے کٔرمٕژ، تتہِ چھُ درٛامُت سۄن، تتہِ چھِ درٛامٕتۍ انسٲنی یِم کنکال، تِم نِیِکھ پتہٕ یوٗرپٕچن مُختٔلِف یِمن عجٲیِب گرن منٛز۔ ییٚلہِ تِمن پٮ۪ٹھ سٹڈی گٔے، تتہِ آو یہِ وننہٕ، یِمو دٔریاوو پھِرۍ پنٕنۍ رُخ، تہٕ بیٚیہِ ہسا آو سیٚکہِ طوٗفان اچانک، تہٕ گوبی ڈیزرٹٕچ چھےٚ سٲرٕے آبٲدی چھےٚ، سۄ چھےٚ گٔمٕژ زیرِ زٔمیٖن۔ تہٕ یہِ چھُ 17ہمہِ صدی برونٛہہ برونٛہہ گوٚمُت۔ In the middle of the Gobi Desert, a perplexing mile-wide rectangular grid of jagged lines. There's no way these features are natural. تہٕ یِتھَے پٲٹھۍ چھُ یہِ سیاچِن گلیشرُک تہِ واقعہ یِوان وننہٕ۔ تیٖرم شہرُک گلیشر چھُ 17 میٖل زیوٗٹھ تہٕ 1.5 میٖل کھوٚل۔ فینی چھُ بلتی لُکن ہُنٛد حوالہٕ دِتھ لیوٗکھمُت زِ اتھ قدیٖم شہرس منٛز چھِ یارکند یعنی تُرکی لُکھ آباد ٲسمٕتۍ، یِم بلتی لُکن سۭتۍ اتھ جایہِ پولو تہِ گِنٛدان چھِ ٲسمٕتۍ۔ تہٕ أتھۍ آس پاس چھےٚ گیادی ناوٕچ بیٛاکھ بستی تہِ ٲسمٕژ، یۄس پتہٕ شِنہٕ مانہِ تل ڈُبِتھ گٔمٕژ چھےٚ۔ گیادی آسہِ تۄہہِ یاد، یہِ چھےٚ سۄے جاے ییٚتہِ 2012 منٛز شیٖنس تل دٔبِتھ 120 پٲکِستٲنی فوجی از جان گٔے۔ فینی چھِ اتھ سفرس دوران ٲٹھ تِژھٕ پناہ گاہ تہِ وٕچھمژٕ، یۄس یہِ کتھ باوان چھےٚ زِ برونٛہہ کالہِ آسہٕ ہن لُکھ یِمو وتو سیاچین تہٕ بِلافون کِنۍ تُرکِستان تہٕ نوبرا یِوان گژھان۔ تہٕ وٕنکیٚس چھُ پتہٕ تمہِ پتہٕ 1911 پٮ۪ٹھ، 1912 پٮ۪ٹھ برابر 200 تہِ وٲرۍ کٔمۍ آسہِ ہے سوٗنٛچمُت کہِ گلیشر یُس زن یہِ سیاچِنُک چھُ، یہِ ہسا بنہِ دُنیہُک ساروی کھۄتہٕ تھوٚد لڑایہِ ہُنٛد مٲدان۔ أسۍ تہِ چھِ کٲشِرۍ پٲٹھۍ ونان، دپان، خاندار تہٕ خاندارِنۍ ہسا گٔیہِ گاڑِ ہٕنٛدۍ زٕ ٹٲر۔ اسی لیے ہسا اگر یِم اکھ أکِس سۭتۍ یوٗنِفارمِٹی سان، اتفاق سان پکن، یِم ہٮ۪کن دُنیاہس منٛز تِم تِم کارنامہٕ انجام دِتھ زِ أسۍ ہٮ۪کو نہٕ تمیُک انداز تہِ کٔرِتھ۔ یُس تُہۍ وٕچھِو زِ فینی بلاک تہٕ تٔمۍ سُنٛد خاندار ولیم ہنٹر بلاک، یِم کِتھ کٔنٮ۪تھ آے 1911 منٛز، چوٗنٛکہِ یِم چھِ یِوان گۄڈٕ لیہہ، پتہٕ چھِ یِوان نوبرا ویلی، یِتھَے پٲٹھۍ چھِ یِم کھسان پتہٕ یَتھ سٲرسٕے علاقس، چوٗنٛکہِ واریاہ ریٖسنٹ ٹایمٕزس تانٮ۪تھ اوسمُت چھُ یہِ علاقہٕ پیمٲیشہِ خٲطرٕ یِوان استعمال کرنہٕ، اور چھِ ٲسمٕتۍ کھسان۔ یہِ انداز تہِ ہیٚکِو تُہۍ کٔرِتھ یِہنٛدی اَمہِ کامہِ سۭتۍ کہِ ولیم بلاک، أمۍ فینی بلاکن ہسا ووٚن تَمہِ دۄہ، دوٚپُن، یہِ ہسا چھُ 46 میٖل یہِ گلیشر۔ تہٕ ییٚمہِ ساتہٕ پتہٕ کٔرٕکھ ساینٹِفِک سٹڈی، ساینٹِفِکلی یہِ وٕچھُکھ، یہِ میجر کوٚرُکھ، یہِ درٛاو 48 میٖل۔ تہٕ کۭژاہ کم فرق گٔیہِ یِہنٛدِس وننس تہٕ ہُہنٛدِس میجر کرنس۔ یہِ ویڈیو چھُ ڈیڈِکیٹ تمام تِمن بٲژن، یِم اکھ أکِس سۭتۍ اتفاق سان زندگی منٛز برونٛہہ چھِ پکان۔ أزکِس ویڈیوَس منٛز گوٚو بس یُتُے۔ مےٚ چھِ وۄمید زِ یہِ ویڈیو آسہِ تۄہہِ ٹارِ کھوٚتمُت۔ یہِ باقین بٲژن تام واتناونہٕ خٲطرٕ شیئر کٔرۍزیوکھ، ؤنۍزیوکھ یہِ فینی بلاک تہٕ ولیم ہنٹر بلاک سٕنٛز یہِ سٹوری کِتھ کٔنۍ چھِ تِم واتۍمٕتۍ تَتھ زمانَس منٛز یِمن پہاڑ 43 پٮ۪ٹھ۔ أزکِس ویڈیوَس منٛز گوٚو بس یُتُے۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ۔